کہِ وٕنکٮ۪ن چھِ مشرق وسطی یِم زن حالات چھِ، تِم چھِ سٮ۪ٹھاہ پریشان کُن۔ تُہۍ چھِو وٕچھان کہِ مقبوضہ فلسطینس اندر اسرائیل کہِ اتھٕ یُس ظُلم گوٚو، یُس قتل و غارت گری گٔے، ییٚمِچ نہٕ تاریخس منٛز کانٛہہ تہِ مثال میلان چھِ کہِ قتل غارت آسہِ گژھان، قتل عام آسہِ گژھان، دُنیا آسہِ خاموشی سان وٕچھان۔ یۄس نسل کشی وٕنکٮ۪ن اسرائیلن غازہس منٛز کٔر تہٕ یۄس ژھۄپہٕ دُنیاہن لٲج، امہِ سۭتۍ بڑے یِہنٛدۍ کیٛاہ؟ یِہنٛدۍ حوصلہٕ بڑے۔ وۄنۍ چھِنہٕ یِم فلسطیٖنسٕے یوت ٹارگیٹ کران، وۄنۍ چھِ سیٖریَس تہِ ٹارگیٹ کران، شامس تہِ ٹارگیٹ کران، ایرانس تہِ پتہٕ لٔگۍ مٕتۍ، مشرق وسطیٰ کٮ۪ن باقٕے مُلکن تہِ پتہٕ لٔگۍ مٕتۍ۔ تُہۍ وٕچھِو ویسٹ بینک کٮ۪ن زٔمیٖنن پٮ۪ٹھ کِتھ کٔنۍ چھِ وٕنکٮ۪ن اسرائیلی سیٹلر قبضہٕ کران، تِہنٛدِس کاشتس پٮ۪ٹھ قبضہٕ، تِہنٛدٮ۪ن باغن پٮ۪ٹھ قبضہٕ۔ تُہۍ چھِو وٕچھان کہِ اَکہِ طرفہٕ اسرائیل، دوٚیمہِ طرفہٕ امریکہ، یہِ بنیو اکھ نیکسس، یِم زن پوٗرٕ یُس زن مشرق وسطیٰ ہُک امن چھُ، اتھ امنس چھُ وٕنکٮ۪ن خطرٕ لٲہِتھ۔ وۄنۍ چھِ فلسطیٖن پتہٕ باسان کہِ وۄنۍ چھِ ایرانس پتہٕ لٔگۍ مٕتۍ۔ ایرانس منٛز تہِ غٲر، یِمن تہِ یژھان تتِکۍ سیٲسی قیادتس غٲر مستحکم کرُن۔ چونکہ ایران کہِ حوالہٕ چھُ اسہِ نہ صرف اکھ دینی رشتہٕ، بلکہ اکھ ثقافتی رشتہٕ تہِ، اکھ کلچرل رشتہٕ تہِ۔ کٲشِر طلباہن ہٕنٛز اکھ بٔڑ تعداد، ہتن منٛز نہٕ کینٛہہ، بلکہ ساسن منٛز چھِ وٕنکٮ۪ن تتہِ پران۔ تہٕ وٕنکٮ۪ن یُس جنگی نوعیتٕکۍ حالات گٔے، تِہنٛدۍ والدین چھِ پریشان، تِہنٛدۍ اہل خانہ چھِ پریشان، اضطرابس منٛز، تشویشس منٛز۔ أسۍ چھِ سٲری دست بدعا کہِ اللہ تبارک و تعالیٰ کٔرِن تِمن سارنٕے پنٕنۍ حفاظت۔ پروردگارا، ایرانس تہِ کر حفاظت، تتہِ کٮ۪ن مسلمانن تہِ کر حفاظت، بیٚیہِ یِم سٲنۍ کٲشِرۍ تتہِ چھِ، سٹوڈنٹ چھِ، پروردگارا، تِمن تہِ کر حفاظت، تِمن تہِ کر حفاظت۔ أسۍ چھِ بار بار یہِ ونان کہِ فلسطیٖن کٮ۪ن لوٗکن سۭتۍ یوٚتتھ تام نہٕ انصاف یی کرنہٕ، یوٚتتھ تام نہٕ غٲر قانوٗنی قبضہٕ تتہِ ختم یی کرنہٕ، یُس زن تتہِ جارحیت اسرائیل کران چھُ امریکہ کِس پِٹھس پٮ۪ٹھ، یوٚتتھ تام نہٕ عالمی برادری اتھ منٛز انٹروین کرِ، حالات چھِنہٕ باسان کہِ کیٛاہ ہٮ۪کن بہتر گٔژھِتھ۔ دوٚیِم افسوسناک صورتحال، سُہ گوٚو سانہِ ہمسایہِ گِری منٛز۔ راتہٕ پٮ۪ٹھ، اوترٕ پٮ۪ٹھ وٕچھِو تۄہہِ۔ زٕ مُسلِم ریاست، افغانستان تہٕ پٲکِستان، اکھ أکِس خلاف برسر پیکار۔ کوٗتاہ افسوس کہِ ماہ رمضان کِس یتھ مُبارک رٮ۪تس اندر چھِ زٕ مُسلِم مُلک اکھ أکِس پٮ۪ٹھ بمبٲری کران۔ یہِ چھُ افسوسُکُے مقام، تِکیازِ جنگو سۭتۍ نیرِ نہٕ کینٛہہ تبٲہی ورٲے، جنگو سۭتۍ نیرِ نہٕ کینٛہہ نۄقصان ورٲے۔ أسۍ تھاوو توقع کہِ دۄشوے مُلک کرن عقلہِ ہٮ۪ن کٲم، دانشس ہٮ۪ن کٲم تہٕ پنٕنۍ اختلافات یِم چھِ، یِم کرن ختم۔ تِتھے کٔنۍ روزن ہمسایگی منٛز، یِتھ کٔنۍ فرموو جناب رسول رحمتو صلی اللہ علیہ وسلمو کہِ أکِس مُسلمانس کِتھ کٔنۍ پزِ دوٚیمِس مُسلمانس سۭتۍ ہمسایگری منٛز روزُن۔ اللہ تعالیٰ دِنکھ توفیق انشاءاللہ۔